السلام علیکم۔ ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ ریڈ کراس سوسایٹی۔ گوٚبرو، اَسہِ پوٚر راتھ ترٛیٚیِمِس کوسچنَس تامَتھ۔ ٹاٹھیو بچو، آز پَرو أسۍ ژوٗرِم سوال۔ ٹاٹھیو بچو، صفحہ نمبر چھُ 50۔ کھُلٲیِو پنٕنۍ نوٹ بُک، پنٕنۍ کِتاب تہِ کھُلٲیِو، یِم چھِ خٲلی جایہِ بَرٕنۍ۔ تہٕ أمۍ وٕچھِو گۄڈٕ کِتابہِ پٮ۪ٹھ، پَتہٕ بٔرِو أتہِ نَسَن۔ تہٕ بہٕ وَنہٕ تہٕ تُہۍ بوٗزِو۔ خٲلی جاے بٔرِو، ژوٗرِم سوال۔ تہٕ پٮ۪ٹھ کَنۍ چھِ دِتھ اَتھ یِم لفظ، تہٕ بۄنہٕ چھُ اَتھ مِثال تہِ دِتھ۔ مول، مٲلۍ، مالٮ۪ن۔ کول، کُلۍ، کُلٮ۪ن۔ گول، گٔلۍ، گُلٮ۪ن۔ زور، زٔرۍ، زَرٮ۪ن۔ وٕچھِو پوٗنٛژِم سوال۔ یہِ تہِ چھُ خٲلی جاے بٔرِو۔ یہِ تہِ چھُ خٲلی جاے بٔرِو۔ ٹاٹھیو بچو، اَتھ چھُ بۄنہٕ کَنہِ دِتھ اکار بکار، اورَے لفظ چھِ دِتھ۔ اکار بکار، والٹِنٛگ، کٲسۍ گوٚنٛڈ، بیٚنیُل، 40,000 تہٕ جیٚنوا۔ گۄڈٕنیُک چھُ اَتہِ اَتھ ہٲیِتھ، یُس گۄڈٕنیُک جملہٕ چھُ، فروری 2005 منٛز آو ڈیش ڈیش منٛز شیٖنہٕ طوٗفان۔ کَتہِ آو یہِ شیٖنہٕ طوٗفان؟ والٹینٛگ کٲسۍ گُنٛڈَس منٛز۔ کَتہِ آو گوٚبرا؟ والٹینٛگ کٲسۍ گُنٛڈَس منٛز۔ دیٖتو اَتھ ٹِک۔ دوٚیِم چھُ، اکتوٗبر 2005 منٛز آو شُمٲلی کٔشیٖرِ منٛز وۄکھ بیٚنیُل۔ بیٚنیُل ڈیش ڈیش چھُ یہِ۔ وۄکھ ڈیش ڈیش۔ اَتھ کیٛاہ لَگہِ؟ بیٚنیُل۔ کیٛاہ لَگٮ۪س؟ بیٚنیُل۔ شاباش بچو۔ ترٛیٚیِم، عالمی ریڈ کراس سوسایٹی ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر جنیواہَس منٛز۔ اَتھ کیٛاہ لَگہِ؟ جنیواہَس منٛز۔ یہِ چھُ اَتھ عالمی، یہِ چھُ ترٛیٚیِم۔ عالمی ریڈ کراس سوسایٹی ہُنٛد دفتر چھُ سوئٹزرلینڈ کِس شہر ڈیش ڈیش منٛز۔ کَتہِ چھُ یہِ؟ جنیواہَس منٛز۔ کَتہِ چھُ یہِ؟ جنیواہَس منٛز۔ دیٖتو اَتھ ٹِک، جنیوا۔ بۄنہٕ کَنہِ چھُ اَتھ لفظ دِتھ گوٚبرو۔ ژوٗرِم چھُ، 16 گٲنٛٹَن دوران گٔے ڈیش ڈیش سِپاہ چھۄکہٕ لد تہٕ مار۔ تہٕ 16 گٲنٛٹَن دوران گٔے 40,000 سِپاہ چھۄکہٕ لد تہٕ بیٚیہِ چھۄکہٕ لد تہٕ مار۔ گوٚو، اَتھ دیُتوا ٹِک تۄہہِ ژوٗرمِس تہِ؟ اَتھ لَگہِ 40,000۔ شاباش گوٚبرو۔ پوٗنٛژِم چھُ، اِنسانَس منٛز أکِس بیٚیِس۔ اِنسانَس پَزِ أکِس بیٚیِس ڈیش ڈیش یُن۔ کیٛاہ پَزِ اِنسانَس؟ اَکار بَکار یُن۔ اِنسانَس پَزِ أکِس بیٚیِس اَکار بَکار یُن۔ دیُتوا گوٚبرو اَتھ تہِ ٹِک؟ شاباش میٛانیو ٹاٹھیو بَچو۔ شیٚیِم کوسچن چھُ، یہِ عنوانَن مُتعلِق لیکھِو 10 جملہٕ۔ گۄڈٕنیُک چھُ ریڈ کراس سوسایٹی ہٕنٛز کٲم، دوٚیِم چھُ میون دوس۔ أسۍ کَرو آزٕ ریڈ کراس سوسایٹی ہٕنٛز کٲم، لیکھو أسۍ پَگاہ، کیٛازِ یہِ چھُ بوٚڑُے پَہنَس۔ آز کَرو أسۍ میون دوس۔ کیٛاہ لیکھو أسۍ؟ میون دوس۔ یہِ چھُ مضموٗن۔ کیٛاہ چھُ؟ مضموٗن۔ اَکہِ حِساب چھُ مضموٗن۔ تہٕ میون دوس۔ کیٛاہ چھُ گوٚبرو؟ میون دوس۔ یہِ چھُ ٲٹھمہِ جمٲژ تہٕ مگر یُس یہِ مضموٗن آسہِ، یہِ آسہِ شیٚمہِ جمٲژ۔ تِم شُرۍ تہِ تھٲیِو خیال، تِم بَچہِ تہِ تھٲیِو خیال، تِم تہِ کٔڑِن پَنٕنۍ نوٹ بُک، تِم تہِ لیکھَن یہِ میون دوس، شیٚمہِ جمٲژ ہٕنٛدۍ تہِ۔ میون دوس، عدنان نذیٖر چھُ میون دوس۔ عدنان نذیٖر چھُ میون دوس۔ أسۍ چھِ یِکوَٹہٕ أکسٕے جمٲژ منٛز پَران۔ أسۍ چھِ یِکوَٹہٕ أکسٕے جمٲژ منٛز پَران۔ یہِ چھُ سٮ۪ٹھاہ شریٖف۔ یہِ چھُ سٮ۪ٹھاہ شریٖف۔ أمۍ سُنٛد مول چھُ اَکھ تاجِر۔ أمۍ سُنٛد مول چھُ اَکھ تاجِر تہٕ صحافی۔ أسۍ چھِ أکسٕے جایہِ روزان۔ أسۍ چھِ أکسٕے جایہِ روزان۔ أسۍ چھِ یِکوَٹَے گِنٛدان تہٕ گَرِ یِکوَٹَے پَران۔ أسۍ چھِ سٮ۪ٹھاہ قٲبِل لٔڑکہٕ۔ أسۍ چھِ سٮ۪ٹھاہ قٲبِل لٔڑکہٕ۔ أمِس چھِ سٲری وۄستاد رَچھان تہٕ پیار کَران۔ أمِس چھِ سٲری وۄستاد رَچھان تہٕ پیار کَران۔ أسۍ چھِ صاف تہٕ پاک روزان۔ أسۍ چھِ صاف تہٕ پاک روزان۔ یہِ چھُ صاف تہٕ پاک روزان۔ أسۍ چھِ پانہٕ وٲنی سٮ۪ٹھاہ پیار تہٕ محبت۔ اَسہِ چھُ پانہٕ وٲنۍ سٮ۪ٹھاہ پیار تہٕ محبت۔ یہِ لیکھزیو شیٚیِمہِ جمٲژ وٲلۍ تہِ۔ کیٛاہ لیکھِو؟ شیٚیِمہِ جمٲژ وٲلۍ تہِ کَڑَن نوٹ بُک، أتی لیکھَن تِم تہِ یہِ۔ أسۍ چھِ پانہٕ وٲنۍ سٮ۪ٹھاہ پیار تہٕ، اَسہِ چھُ پانہٕ وٲنۍ سٮ۪ٹھاہ پیار تہٕ محبت۔ باقی وسلام۔